السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست حیران کُن واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو قمروارِ۔ یعنی دوستو، اکھ نفر گوٚو ہٮ۪نٛدوٮ۪نٛد ہیٚنہِ أکِس ہٮ۪نٛدن وٲلِس نِش۔ دوستو، أمۍ کِتھ پٲٹھۍ کوٚر أمِس پٮ۪ٹھ اٹیک، مسلہٕ کیٛاہ چھُ؟ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ گُزٲرِش، میٲنۍ چینل تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، یہِ واقعہ سپدیو قمروارِ، ییٚلہِ اکھ نفر گوٚو أکِس ہٮ۪نٛدن وٲلِس نِش، گوٚو سیوٚد ہٮ۪نٛدوٮ۪نٛد ہیٚنہِ۔ أمۍ نفرن اوس أمِس ہٮ۪نٛدن وٲلِس ووٚنمُت، یہِ دِ چیک کٔرِتھ، یِتھ پٲٹھۍ أسۍ چھِ گژھان ہٮ۪نٛدن وٲلِس نِش، پتہٕ چھِ ژھٕنان یہِ دِ چیک کٔرِتھ، یہِ ما چھِ منٛزٕ خراب یا پونٛسَے گژھن ضایع۔ یِتھے پٲٹھۍ اوس أمۍ تہِ ووٚنمُت۔ تٔمۍ یُتھُے چیک کوٚر تہٕ یہِ اوس گوٚمُت پتہٕ سیٹِسفاے کِہیٖنۍ، یہِ گوٚو نہٕ سیٹِسفاے ہٮ۪نہٕ خٲطرٕ کِہیٖنۍ، أمۍ ووٚن تٔمِس، بہٕ ہٮ۪مہٕ نہٕ کِہیٖنۍ، یعنی أمِس آسہِ باسیومُت آسان نیوٗل یا کینٛہہ۔ دوستو، سُہ ہٮ۪نٛدن وول اوس پتہٕ ووٚتھمُت، أمِس یہِ چھُرۍ وٲجمٕژ أمِس سیوٚدُے ہارٹس نِش۔ دوستو، یہِ گوٚو واریاہ زخمی۔ یُتھُے یہِ زخمی گوٚو، اِنجٲرڈ گوٚو، یہِ کوٚرُکھ SMHS hospital shift. وننہٕ چھُ یِوان، یہِ چھُ واریاہ زخمی گوٚمُت۔ فی الحال چھِ اتھ پٮ۪ٹھ انویسٹِگیشن چلان۔ دوستو، یہِ چھِ اکہِ حساب اکھ نا انصٲفی۔ اگر أسۍ تہِ گژھو کٲنٛسہِ ہٮ۪نٛدن وٲلِس نِش ہٮ۪نٛدوٮ۪نٛد ہیٚنہِ، پتہٕ گژھو نہٕ أسۍ سیٹِسفاے ہٮ۪نہٕ خٲطرٕ کینٛہہ، أسۍ وٕچھو یہِ چھُ نیوٗل یا کینٛہہ، پتہٕ والہِ سُہ اَسہِ تہِ چھُرِ۔ دوستو، اتھ پٮ۪ٹھ گژھِ کٔڑی سے کٔڑی سزا یُن دِنہٕ تٔمِس ہٮ۪نٛدن وٲلِس۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔